مثال کے طور پر سانیو سلفو منٛز چھُ اکھ اوسمُت ونان، ناو درٛاو مےٚ تٔمۍ سُنٛد ذہنہٕ منٛز، تٔمِس مُتعلِق چھُ آمُت، سُہ اوس زبردست عبادت گُزار، اللہ تعالیٰ سُنٛد عبادت گُزار بنٛدٕ۔ وَنان پَتہٕ وٕچھُکھ سُہ اَکہِ ساتہٕ شامَس منٛز، یہِ اوس مدیٖنَس منٛز روزان، یہِ وٕچھُکھ شام علاقَس منٛز، وٕچھ یہِ أکۍ شخصَن خوابَس منٛز وٕچھُن، زانہِ ہَس نہٕ کینٛہہ، تٔمۍ وٕچھ خوابَس منٛز، ہے، مدیٖنَس منٛز چھُ یِتھ پٲٹھۍ اَکھ شخص، تٔمۍ ہسا زیوٗن کیٛاہ؟ قمیٖض بدلہٕ ہسا زیوٗن تٔمۍ جنت۔ کَمہِ بدلہٕ؟ قمیٖض بدلہٕ زیوٗن تٔمۍ جنت۔ یہِ شخص اوس نا یِوان، اوس یعنی تِم ٲسۍ تَمہِ ساتہٕ محنت، تِم ٲسۍ وَنان، بہٕ وٕچھِ ہا یہِ کُس شخص چھُ۔ خواب چھَنا خۄشخبری آسان۔ اگر کانٛہہ خوابَس منٛز وٕچھِ کٲنٛسہِ رٕتِس حالتَس منٛز، یہِ کیٛاہ چھِ؟ یہِ چھِ خۄشخبری رۄب سٕنٛدِ طرفہٕ۔ یقیٖنی چھُنہٕ کینٛہہ، لیکِن یہِ کیٛاہ چھُ آسان؟ مومِن سُنٛد خواب کیٛاہ چھُ آسان؟ خۄشخبری، بشارت آسان۔ ٲخٕر زمانَس منٛز آسہِ مومِنَس اللہ تعالیٰ یِمو خوابو ذٔریعہٕ خۄش کران۔ چھُنہ حدیٖثَن منٛز آمُت؟ اور خواب چھُ، رُت خواب چھُ نبوت کیو 46 حصو منٛز اَکھ حصہٕ آسان۔ یہِ چھُ آمُت حدیٖث۔ لیکِن خوابَس پٮ۪ٹھ بَنہِ نہٕ شریعت۔ ما بَنہِ؟ کانٛہہ وَنہِ، مےٚ وٕچھ خوابَس منٛز، وۄنۍ ہسا گٔے نٮ۪ماز معاف۔ پگہٕے پٮ۪ٹھ چھِنہ نٮ۪ماز تیٚلہِ پَرٕنۍ کِہیٖنۍ، سُہ ما بَنہِ شریعت؟ خواب بَنہِ، خواب کُہُنٛد چھُ آسان؟ وحی کُہُنٛد؟ کٔمۍ سُنٛد؟ یعنی پیغمبر ییٚلہِ خواب وٕچھِ، سۄ چھِ آسان رۄب سٕنٛدِ طرفہٕ وحی۔ لیکِن اگر بیٚیہِ کانٛہہ خواب وٕچھِ، تَتھ گژھِ مۄہر آسٕنۍ رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ صحابو وٕچھ تَمہِ ساتہٕ خواب اذانہِ مُتعلِق۔ اگر تِم خوابٕے یوت وٕچھن، تیٚلہِ ما ٲس اذان دِنۍ؟ تِمو دِژ تیٚلہِ اذان، ییٚلہِ پَتہٕ رسول اللہ علیہ الصلوۃ والسلام فرموو، دِیِو وۄنۍ اذان، اہن سا، یِہوٚے چھُ صحیح طریٖقہٕ۔ اچھا، یہِ وٕچھُکھ وۄنۍ یہِ شخص، أمۍ ہسا زیوٗن قمیٖض بدلہٕ کیٛاہ؟ جنت۔ پَتہٕ یُتھُے یہِ آو نا مدیٖنَس، دوٚپُن، "یہِ فلٲنۍ شخص کُس چھُ؟" أمِس ووٚنُس، "ژٕ کیٛازِ چھُہون سُہ ژھانٛڈان؟" ووٚنُس، "ہے، وَنان تٔمۍ چھُ قمیٖض بدلہٕ کیٛاہ زیوٗنمُت؟ جنت۔" پَتہٕ گٔے یِم تٔمِس نِش، ووٚنُس، "ہے، یہِ کیٛاہ قمیٖض ہُنٛد مسلہٕ کیٛاہ چھُ؟ خواب چھُ فلٲنۍ شخصَن وٕچھمُت، بیٚیہِ زانی نہٕ ژٕ سُہ کِہیٖنۍ۔" ووٚنُکھ، "ہے، بہٕ درٛاس"، وۄنۍ ما وَنہِ ہیٚکھ سُہ، سُہ اوسمُت چھُ پننہِ عملہٕ وَنان کینٛہہ۔ بہرحال، پَتہٕ ییٚلہِ تِمو زور کوٚرُس، ووٚنُکھ، "بہٕ درٛاس اَکہِ دۄہ راتھ کیُتھ، اَتہِ ٲس واریاہ زیادٕ تۭر۔ اَتہِ وٕچھ مےٚ اَکھ لۄکُٹ، یعنی اَتہِ وٕچھ مےٚ اَکھ نفرا اَکھ، أمِس ٲسۍ نہٕ پَلو، مےٚ اوس نہٕ بیٚیہِ کٕہٕنۍ تہِ پَلو، مےٚ ژھٕنۍ پننی قمیٖض کٔڑِتھ اور یِہوٚے لٲجمٕژ۔ مےٚ چھِ اُمید کہِ شاید اللہ تعالیٰ ہن ما کٔر میٲنۍ عمل کیٛاہ یہِ قبوٗل۔" یہِ چھِ سلف ٲسمٕتۍ۔ اور یِتھَے پٲٹھۍ چھُ بشر الحافی یَس مُتعلِق چھُ آمُت رحمتہ اللہ علیہ، وَنان اَکہِ ساتہٕ ژاو تٔمِس نِش اَکھ تٔمۍ سُنٛد شاگرد، أمۍ وٕچھ یہِ پیٚٹھِم پَلو ژھٕنمٕتۍ أمۍ سٲری کٔڑِتھ۔ أمِس مگر تۭر ٲس نا واریاہ زیادٕ، أمِس تھرٕ تھرٕ تۭرِ سۭتۍ۔ أمِس وَنان، "وۄنۍ ژےٚ کیٛازِ ژھٕنمٕتۍ پَلو کٔڑِتھ تہٕ ژےٚ چھِ تۭرِ سۭتۍ کیٛاہ تھرٕ تھرٕ چھے ژےٚ وۄتھان تۭرِ سۭتۍ؟" ووٚنُس، "مےٚ پیٚیہِ یاد غریٖب، مےٚ پیٚو یاد کہِ تِمن کیٛاہ آسہِ وَندَس منٛز گژھان تۭرِ سۭتۍ۔ اور مےٚ اوس نہٕ کٕہٕنۍ تہِ چیٖز ییٚمہِ سۭتۍ بہٕ تِمن ہمدردی کرٕ ہا۔ مےٚ ووٚن، توتہِ کرٕ بہٕ تۭر چھاونہٕ ذٔریعہٕ تِمن سۭتۍ کیٛاہ؟ ہمدردی۔ یعنی بہٕ تہِ چھاوٕ تۭر، رۄب وۄنۍ لیکھٮ۪م یِہوٚے کہِ ژےٚ کٔرٕتھ تِمن سۭتۍ ہمدردی۔" تۄہہِ سمجھ یِوان؟ گوٚو سا یہِ ٲسۍ سٲنۍ، تِمن کُس چیٖز اوس یہِ کرناوان؟ ییٚلہِ تِمن ایٖمان اوس۔ ییٚلہِ أسۍ سلفن ہٕنٛز سیٖرت پرو کہِ تِمو کِتھ پٲٹھۍ خرچو رۄبہٕ سٕنٛدِ وَتہِ منٛز پنُن مال تہِ، پنُن پان تہِ کِتھ پٲٹھۍ خرچو تِمو۔ آ سمجھ، تِم کِتھ کٔنۍ ٲسۍ علم حٲصِل، علم کِتھ پٲٹھۍ ٲسۍ سٲنۍ سلف حٲصِل کران، ایٖمان کوٗتاہ مضبوٗط اوس تِمن، عبادت کۭتیاہ ٲسۍ سٲنۍ سلف کران۔ آ سمجھ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ أکِس اِنسانَس ایٖمان مضبوٗط۔ مثال، ابن عقیٖل چھُنہ اوسمُت، ابن عقیٖل چھُ اوسمُت بڑیو علماہو منٛز۔ سُہ چھُ وَنان چھُ کہِ سُہ اوس 60 وُہُر۔ یہِ چھُ کران یَتھ منٛز تہذیٖب العلمَس منٛز ذِکر صالح بن عبداللہ العثیمی صٲب۔ سُہ اوس 60 وُہُر، سُہ اوس پَتہٕ وَنان، تٔمۍ سُنٛد شعر اَکھ چھُ، سُہ چھُ وَنان، وَنان چھُ کہِ مےٚ نسا چھُنہٕ عزم نسا گوٚو نہٕ مےٚ بُزرگ کینٛہہ، بہٕ چھُس 60 وُہُر، لیکِن عزم یُس چھُ، ہمت یۄس چھَم، سۄ گٔیَم نہٕ بُزرگ کینٛہہ، مےٚ چھُ صرف مستَس بدل رنٛگ لوٚگمُت۔ تۄہہِ سمجھ یِوان؟ مےٚ چھُ مستَس کیٛاہ گوٚمُت؟ کرٛیٚہنہِ بدلہٕ گوٚو مےٚ مستَس کیٛاہ وۄنۍ؟ سفید رنٛگ۔ لیکِن نَتہٕ یُس میون عزم چھُ، یُس میون کیٛاہ، یعنی شوق چھُ، سُہ نسا گوٚو نہٕ بُزرگ۔ لیکِن أسۍ کیٛاہ چھِ؟ مطلب، تُہۍ کیٛاہ چھِو؟ مطلب، مےٚ چھُ سفید گوٚمُت ریش۔ تُہۍ کیٛاہ چھِو؟ چھِنہ لۄکٕٹۍ، لیکِن عزم کیٛاہ چھُ آسان؟ عزم چھُ بُزرگ آسان گوٚمُت۔ یہِ چھُ آسان وَتہِ پَکان، لیکِن یہِ چھُ آسان قبرِ منٛز۔ أمۍ سُنٛد جسمٕے چھُ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ آسان؟ قبر بَریمٕژ۔ أمِس چھُنہٕ کٕہٕنۍ تہِ شوقٕے آسان، بہٕ کَرٕ ہا دیٖنُک فہم حٲصِل، بہٕ کَرٕ ہا اللہ تعالیٰ سٕنٛز رضامندی حٲصِل۔ اور یہِ چھُ تھاوُن یاد ییٚتٮ۪ن، قیامتُک دۄہ ہیٚکہِ نہٕ اَکھ اِنسان قدمٕے ہِلٲوِتھ، ییٖتِس کالَس نہٕ تٔمِس کیٛاہ گژھِ گۄڈٕ؟ سوال گژھٮ۪س پانٛژَن چیٖزَن مُتعلِق۔ تَتھ منٛز کیٛاہ چھُ اَکھ چیٖز؟ گۄڈٕ گژھٮ۪س عُمرِ مُتعلِق سوال، وَن سا ژےٚ کَتھ منٛز کٔرٕتھ پَنٕنۍ عُمر فنا؟ گوٚو ٹھیٖک، یہِ کیٛاہ دِیہِ اَتھ جواب؟ تَلہٕ حظ، اَسہِ اگر پرٛژھِ رۄب سوال، أسۍ کیٛاہ وَنوس؟ اگر حظ کٲنٛسہِ آسہِ نیک عمل کٔرمٕژ، سُہ وَنہِ کہِ رۄبا، مےٚ پوٚر نٮ۪ماز، مےٚ تھٲوۍ روزٕ اور بیٚیہِ کوٚرُم صدقہٕ خیرات۔ پَتہٕ چھُ دوٚیِم سوال اَمہِ پَتہٕ۔ دوٚیِم سوال چھُ، وَن سا، جوٲنی کَتھ منٛز کٔرٕتھ خرٕچ؟ گۄڈٕنِکِس سوالَس منٛز ووٚنوُ تۄہہِ سورُے، وۄنۍ چھِ جوٲنی مُتعلِق۔ جوٲنی تہِ چھِنہ عُمرِ منٛز یِوان۔ تُہۍ ما ؤنِو رۄبَس، رۄبا، اَتھے دیُت گۄڈٕنِکسٕے سوالَس منٛز جواب۔ اَتھ چھُنہ الگ جواب دیُن، اَتھ کیٛاہ جواب چھُ دیُن؟ اَتھ ما گژھِ ہُہ آسُن، اَتھ ما لیکھِو تُہۍ ہُہ، اَتھ تہِ ہسا چھُ پیٚٹھمٕے آنسر، اس کا آنسر اوپر گزر گیا۔ تَتہِ ما چلہِ تہِ، اَتھ چھُ جواب دیُن۔ جواب گژھِ اَتھ آسُن، رۄبا، مےٚ کَرِ اَتھ جوٲنی منٛز تِم کامہِ، یِم نہٕ بہٕ باقٕے عُمرِ منٛز ہٮ۪کہٕ ہا کٔرِتھ۔ أمۍ گژھِ نا پٔزۍ پٲٹھۍ کٔرمٕتۍ آسٕنۍ۔ گوٚو زبردست محنت گژھِ اَکھ اِنسان کَرُن۔ ییٚلہِ أسۍ آز محنت کرو نا واریاہ زیادٕ، پتہٕ چھُ اکھ وقت واتان، یہِ چھُنہٕ پتہٕ زیادٕ محنت ہٮ۪کان کٔرِتھ۔ گرِ اعتبار چھِ مشغوٗلیت لگان، أمِس لیکھِ اللہ تعالیٰ برابر تیوٗتاہ اجر، یوٗتاہ یہِ کَمہِ ساتہٕ اوس کران، نوجوٲنی منٛز عمل اوس کران۔ اگر یہِ کُنہِ وجہ سۭتۍ پتہٕ مشغوٗل گوٚو، اکاؤنٹ چھُ أمِس چالوٗ روزان۔ ٹھیٖک چھا؟ گوٚو اس لیے غرض چھُ، یہِ کیٛاہ وَنو أسۍ؟ کَمہِ سۭتۍ گژھِ ایٖمان مضبوٗط؟ ییٚلہِ أسۍ سلفن ہٕنٛز سیٖرت پرو۔ کیازِ اَسہِ ترِ اَتے فِکرِ کہِ تِہُنٛد ایٖمان کوٗتاہ مضبوٗط اوس اور تِم کِتھ پٲٹھۍ ٲسۍ کیٛاہ؟ ہاں، تِم کِتھ کٔنۍ ٲسۍ تَتھ ایٖمانَس مُطٲبِق کِتھ پٲٹھۍ ٲسۍ تِم عمل کران؟